بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ اللہ تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکر، بیٚیہِ دیُت تٔمۍ آز توفیٖق مےٚ تۄہہِ برٛونٛہہ کَنہِ یِنُک۔ تۄہہِ چھِ پتہ، راتھ یُس اَسہِ کلاس پوٚر، بٔہمہِ جمٲژ ہُنٛد یُس کٲشُر چھُ، اَتھ منٛز چھِ أسۍ یہِ لیسن پران، یَتھ ناو اوس گاشر مِلوَن۔ تقریٖباً مۄکلو اَسہِ یہِ لیسن۔ اَمِکۍ سوال تہِ لیکھۍ اَسہِ راتھ۔ راتھ لیکھنٲے مےٚ تُہۍ مضموٗن، گاشر مِلوَن پٔرِتھ لیکھِو کُلٮ۪ن کَٹٮ۪ن ہٕنٛدٮ۪ن فٲیدَن مُتعلِق مضموٗن۔ تہٕ مےٚ لیکھنٲومو تُہۍ راتھ گۄڈٕنٮ۪تھ کُلۍ کٔٹۍ کَتہِ چھِ آسان، مےٚ لیوٗکھ تۄہہِ کُلٮ۪ن کَٹٮ۪ن ہٕنٛدۍ فٲیدٕ کَمَے پَہَن، مگر مےٚ لیوٗکھ تۄہہِ کُلۍ کٔٹۍ کَتہِ چھِ آسان، یِم چھِ آسان زیادٕ پَہَن وَنَن منٛز۔ تہٕ مےٚ لیکھنٲے تۄہہِ وَنَن ہٕنٛدۍ فٲیدٕ راتھ، تِکیٛازِ یِم کُلۍ کٔٹۍ چھِ سانٮ۪ن جنٛگلَنٕے منٛز آسان، تہٕ یہِ مۄکلو راتھ اَسہِ لیکھِتھ۔ تہٕ اِنشاء اللہ یُس اَسہِ نوٚو لیسن چھُ پَرُن، سُہ چھُ اَسہِ ماحولٕچ آلوٗدگی پَرٕنۍ۔ تَتھ منٛز چھُ کُلٮ۪ن کَٹٮ۪ن ہُنٛد بیٚیہِ تہِ کینٛہہ رول پَرُن اَسہِ، یِمو سۭتۍ کیٛاہ فٲیدٕ چھِ اَسہِ، تہٕ یہِ پَرو أسۍ پَتہٕ۔ مگر یَتھ منٛز چھُ شیٚیِم سوال، یہِ کٔرِو تُہۍ پانَے۔ گاشِر مِلوَن مضموٗنُک خُلاصہٕ لیکھِو پنٛنٮ۪ن لفظن منٛز۔ تہٕ یُس یہِ مضموٗن اَسہِ پوٚر، اَتھ چھُ وۄنۍ پانَے خُلاصہٕ کَرُن۔ خُلاصہٕ کٔرِو تُہۍ پانَے اَتھ، یہِ لیکھِو تُہۍ، یہِ أنِو تُہۍ کاپی پٮ۪ٹھ لیکھِتھ۔ اِنشاء اللہ دَپان 15مہِ پَتہٕ کھُلَن سکوٗل، تہٕ یہِ وٕچھِ بہٕ تُہٕنٛزِ کاپی پٮ۪ٹھ۔ تہٕ آز چھُس بہٕ یَژھان تۄہہِ وَنُن، یَتھ چھُ پَتہٕ کَنۍ گرٛامَر۔ تۄہہِ چھُ پَتہ انگریٖزیَس منٛز تہِ چھِ گرٛامَر آسان، اُردوَس منٛز تہِ چھُ، پرٛٮ۪تھ زبٲنۍ چھُ پَنُن پَنُن کینٛہہ گرٛامَر آسان۔ تہٕ کٲشرِس چھُ پَنُن گرٛامَر اَسہِ۔ تۄہہِ پوٚرو نہٕ وٕنہِ زیادٕ پَہَن گرٛامَر کینٛہہ، اگر سکوٗل کھُلے یا ہیٚچھناو بہٕ سکوٗلَس پٮ۪ٹھ باضٲبطہٕ پٲٹھۍ، تہٕ سورُے گرٛامَر کَرٕ بہٕ کوٗشِش تۄہہِ ٹچ کَرنٕچ۔ مگر یَتھ منٛز چھُ ییٚمہِ جایہِ گرٛامَرَس مُتعلِق آمُت اَکھ سوال اَکھ، ڈایریکٹ سپیٖچ تہٕ اِنڈایریکٹ سپیٖچ یَتھ أسۍ وَنان چھِ۔ چھُ انگریٖزیَس منٛز تہِ تہٕ اُردوَس منٛز تہِ، کشمیٖری، پرٛٮ۪تھ زبٲنۍ منٛز چھُ آسان یہِ۔ تہٕ یَتھ منٛز یُس یہِ چھُ ڈایریکٹ سپیٖچ، اَتھ چھِ أسۍ کٲشِر پٲٹھۍ وَنان سیوٚد کَتھ کَرٕنۍ، سیوٚد کَتھ کَرٕنۍ۔ پَتہٕ چھُ اَتھ یُس أسۍ بیٛاکھ اِنڈایریکٹ سپیٖچ وَنان چھِ أسۍ، یُس کَتھ کٲنٛسہِ کٔرمٕژ آسہِ، اگر یہِ ہیٚکہِ کَتھ پَتہٕ پھِرُن بیٚکِس تام واتناوُن، یَتھ چھِ أسۍ کٲشِر پٲٹھۍ وَنان ورگہٕ کَتھ۔ تٔمۍ سٕنٛزٕے کَتھ وَنٕنۍ، وَنہِ مگر بیٛاکھ۔ تہٕ اَتھ چھِ أسۍ انگریٖزیَس منٛز وَنان ڈایریکٹ سپیٖچ، ییٚتہِ چھِس وَنان سیوٚد کَتھ۔ تہٕ اِنڈایریکٹ سپیٖچ یُس چھُ آسان، تَتھ چھِ أسۍ وَنان ورگہٕ کَتھ۔ اَتھ منٛز چھُ رَژھ کھنٛڈ آسان، یہِ چھُ پھِرِتھ رَژھ کھنٛڈ آسان۔ ورگہٕ گوٚو، مطلب، أتھۍ منٛز چھُ آسان کینٛہہ تغیُر گوٚمُت اورٕ یورٕ، چینجز چھِ آسان آمژٕ۔ یِتھ پٲٹھۍ انگریٖزیَس منٛز چھِ أسۍ اَتھ سینٹٮ۪نسَس منٛز کینٛہہ چینج اَنان، تہٕ تِتھَے پٲٹھۍ چھِ ییٚتہِ کٲشرِس منٛز تہِ اَسہِ۔ سپوز بہٕ دِمہٕ تۄہہِ ییٚتہِ مِثال، تُہٕنٛزِ کِتابہِ پٮ۪ٹھ چھُ ییٚتہِ کینٛہہ جُملہٕ یِم ؤنمٕتۍ، یِمَن ہسا چھُ بَناوُن تۄہہِ اِنڈایریکٹ سپیٖچ۔ ییٚتہِ چھُ گۄڈٕنیُکُے لفظ، یہِ چھُ تُہٕنٛزِ کِتابہِ پٮ۪ٹھ، اکرمن ووٚن بہٕ چھُس بٮ۪مار۔ اکرمن ووٚن، یہِ چھُ اکھ اَمہِ سینٹٮ۪نسُک، اَمہِ جُملُک اکھ حصہٕ۔ تہٕ یِتھَے پٲٹھۍ چھُ بہٕ چھُس بٮ۪مار، یہِ چھُ اکرم وَنان بہٕ چھُس بٮ۪مار، یہِ چھُ اِنوٲرٹِڈ کامازن منٛز بنٛد۔ تہٕ ییٚمہِ ساتہٕ أسۍ اَتھ اِنڈایریکٹ سپیٖچ بَناوو، اِنڈایریکٹ سپیٖچ بَناونہٕ وِزِ چھُ اَسہِ کَرٕنۍ کٲم، اَسہِ چھُ وٕچھُن یہِ کہِ اَتھ منٛز کیٛاہ تبدیٖلی یی، اَتھ چھِ کینٛہہ چینج اَسہِ کَرٕنۍ۔ یِتھ پٲٹھۍ أسۍ انگریٖزیَس منٛز کُنہِ جایہِ چھِ اِنڈایریکٹ بَناوَن وِزِ ہی کَران چینج، یا بیٛاکھ چیٖز چھِ کَران چینج، یا بیٛاکھ چیٖز چھِ کَران چینج۔ تہٕ ییٚتٮ۪تھ چھُ اکرم، اکرم چھُ اَکھ ناوُن اَکھ، اکرمن ووٚن، اکرم چھُ اَکھ اِنسان اَکھ، تہٕ چھُ مطلب وَنان، کیٛاہ چھُ وَنان؟ بہٕ چھُس بٮ۪مار۔ اگر اَسہِ یَتھ کٲشِر پٲٹھۍ آسہِ پَتہٕ یہِ بیٚکِس تام واتناوُن، تہٕ یَتھ اَسہِ اِنڈایریکٹ سپیٖچ آسہِ بَناوُن، دَپان اَتھ ؤنِو سا اَتھ کیٛاہ بَنہِ؟ اَتھ چھُ یِتھ پٲٹھۍ وَنُن، اکرمن ووٚن، اکرمن ووٚن۔ ییٚلہِ اَتھ اِنڈایریکٹ بَناوو، اکرمن ووٚن، تٔمۍ کیٛاہ وَنیٛاو؟ اکرمن وَنیٛاو، بہٕ چھُس بٮ۪مار۔ مگر ییٚمہِ ساتہٕ اَتھ أسۍ بَناوو اِنڈایریکٹ سپیٖچ، تیٚلہِ چھُ اَسہِ وَنُن، اکرمن ووٚن زِ سُہ اوس بٮ۪مار۔ اِنڈایریکٹ گوٚو اَتھ کہِ اکرمن ووٚن زِ سُہ اوس بٮ۪مار۔ اکرمن ووٚن وۄنۍ مےٚ، مگر وۄنۍ چھُ ییٚمہِ ساتہٕ بہٕ یہِ کَتھ وَنہٕ، بہٕ وَنہٕ یہِ کہِ اکرمن ووٚن زِ سُہ اوس بٮ۪مار۔ کُس اوس بٮ۪مار؟ اَتہِ گوٚو اِنڈِکیٹ اَسہِ یہِ، اکرمے اوس بٮ۪مار۔ اکرم اوس بٮ۪مار۔ تہٕ ییٚتٮ۪تھ یُس یہِ گۄڈٕنِکِس منٛز بہٕ چھُس بٮ۪مار، یہِ اوس اِنوٲرٹِڈ کامازن منٛز۔ ییٚمہِ ساتہٕ یہِ اِنڈایریکٹ سپیٖچ منٛز گوٚو، یہِ گوٚو نہٕ وۄنۍ، اَتھ مۄکلے یِم اِنوٲرٹِڈ کاماز وغیرہ، یہِ بَنیو اَکھ جُملہٕ۔ یِتھَے پٲٹھۍ چھُ یَتھ منٛز دوٚیِم جُملہٕ اَکھ۔ دوٚیِم جُملہٕ چھُ، بوٗشنن ووٚن، بوٗشنن ووٚن۔ بوٗشن چھُ اَکھ بَٹہٕ اَکھ، یِم چھِ ناو، یہِ چھُ بَٹہٕ سُنٛد ناو، اکرم اوس، یہِ اوس مُسلمان ناو، بھوٗشنن ووٚن، کیٛازِ کٔشیٖرِ منٛز ٲسۍ اَسہِ ہِندوٗ تہِ بسان، یا جوٚمِس منٛز چھِ ڈوٗگرٕ تہِ بسان، تہٕ یا یِتھَے پٲٹھۍ سانہِ کٔشیٖرِ منٛز ٲسۍ واریاہ، بھوٗشن لال اوس، یِتھَے پٲٹھۍ آسان موتی لال اوس، مطلب واریاہ لال ٲسۍ، ننٛد لال اوس، تہٕ یِم ٲسۍ بَٹہٕ ناو کینٛہہ، تِم مطلب گوٚو بھوٗشنن ووٚن۔ بھوٗشن یُس چھُ، بھوٗشن چھُ اکھ کریکٹر اکھ، بھوٗشن چھُ اکھ اِنسان اکھ، بھوٗشن چھُ اکھ، مٲنۍ تو اکھ، کَتھ منٛز اکھ ناو اکھ۔ أمۍ کیٛاہ ووٚن؟ بھوٗشنن ووٚن اکرمس۔ کس ووٚنُن؟ اکرمس۔ وۄنۍ چھِ یِم زٕ۔ پٮ۪ٹھ کَنہِ کِس منٛز اوس اَکٕے۔ بھوٗشنن ووٚن اکرمس، اِنوٲرٹِڈ کاماز۔ کیٛاہ ووٚننس؟ بہٕ اوسُس پکان۔ بہٕ اوسُس پکان۔ یِم زٕ ییٚمہِ ساتہٕ ٲسۍ، بھوٗشن تہٕ بیٚیہِ اکرم۔ یہِ چھُ وَنان اکرمس، دوٚپنس، بہٕ اوسُس پکان۔ اگر أتھۍ جملس اَسہِ آسہِ بناوُن اِنڈایریکٹ سپیٖچ، ورگہٕ کتھ کرو، یِہے کتھ کرو أسۍ۔ تہٕ اتھ مۄکلاوو أسۍ یِم اِنوٲرٹِڈ کاماز کرو ختم اتھ منٛز أسۍ۔ اتھ تہِ چھِ اتھ جملس زٕ حصہٕ۔ بھوٗشنن ووٚن اکرمس، یہِ چھُ اکھ حصہٕ، اتھ چھِ انگریزیس منٛز تۄہہِ پتہٕے کیٛاہ چھُ، اتھ چھُ الگ الگ پٲٹھۍ تتہِ ونان۔ تہٕ بھوٗشنن ووٚن اکرمس زِ سُہ اوس پکان۔ ییٚمہِ ساتہٕ اتھ أسۍ اِنڈایریکٹ بناوو، بھوٗشنن ووٚن اکرمس زِ سُہ اوس پکان۔ کُس اوس پکان؟ یہِ بہٕ کتھ منٛز گوٚو تبدیٖل؟ یُس اَمیُک بہٕ اوس، سُہ چھُ گژھان ییٚتہِ اِنڈایریکٹس منٛز کتھ منٛز تبدیٖل؟ سُہ منٛز۔ کتھ منٛز؟ سُہ چھُ ہُمِس کُن اِشارٕ۔ کس کُن؟ بھوٗشنس کُن۔ کیٛازِ بھوٗشنن وَنیٛاو اکرمس، بہٕ اوسُس پکان۔ تہٕ ییٚتہِ گوٚو یہِ تبدیٖل سُہ منٛز۔ یِتھَے پٲٹھۍ چھُ یَتھ منٛز ترٛیٚیِم اکھ جملہٕ۔ اکرمن ووٚن، یہِ چھُ اِنوٲرٹِڈ کامازن منٛز، ژٕ ہٮ۪ککھ نیٖرِتھ۔ اکرمن ووٚن، ژٕ ہٮ۪ککھ نیٖرِتھ۔ اکرمن ووٚن کس تام؟ دوٚپنس، ژٕ ہٮ۪ککھ وۄنۍ نیٖرِتھ۔ مۄکلٲومٕژ آسہِ پنٕنۍ کٲم، وۄنۍ ہٮ۪ککھ ژٕ نیٖرِتھ۔ You can go now. تہٕ مگر یہِ چھُ اِنوٲرٹِڈ کامازن منٛز۔ تہٕ ییٚمہِ ساتہٕ اتھ ورگہٕ أسۍ کتھ کرو، یِہے کتھ، تہٕ ییٚمہِ ساتہٕ اتھ اِنوٲرٹِڈ کاماز مۄکلاوو، ییٚمہِ ساتہٕ اِنڈایریکٹ سپیٖچ منٛز کرو، اکرمن ووٚن، اکرمن ووٚن، یہِ کِتھ پٲٹھۍ بنہِ جملہٕ؟ اکرمن ووٚن زِ بہٕ ہٮ۪کہٕ نیٖرِتھ۔ تٔمۍ ووٚن مےٚ کس تام، سُہ اوس مےٚ سۭتۍ کران کتھ، تٔمۍ مطلب تٔمۍ دیُت مےٚ اجازت کہِ کُس ہیٚکہِ نیٖرِتھ؟ بہٕ ہٮ۪کہٕ نیٖرِتھ، بہٕ۔ تہٕ یِتھے پٲٹھۍ چھُ ژوٗرِم جملہٕ، یَتھ ماسٹر جِیَن ووٚن، تَس چھُ یُن۔ ماسٹر جِیَن ووٚن، ماسٹر جِیَن ووٚن، یہِ چھُنہٕ پتہ کَس ووٚنُن، لٔڑکَن ووٚن نا، بیٚیہِ کُنہِ جایہِ ووٚن نا، کیٛاہ ووٚنُن، کیٛاہ ووٚنُن؟ یہِ چھُ اَسہِ کَرنومُت بیٚکِس جملَس منٛز، اِنڈایریکٹَس منٛز۔ ماسٹر جِیَن ووٚن زِ تَس اوس یُن، تَس اوس یُن۔ ہُتہِ اوس یہِ کامازَن منٛز، تَس چھُ یُن، ییٚتہِ مۄکلن اَتھ یِم کاما اِنڈایریکٹَس منٛز۔ ماسٹر جِیَن ووٚن زِ تَس اوس یُن۔ یہِ آسہِ ہے ماسٹر جی سٕے پَتہ کَس اوس یُن۔ خبر اِشارٕ ما اوس، أمِس اوس، CO صٲبَس اوسا یُن، ڈایریکٹر صٲبَس اوسا یُن، یا بیٚیہِ کٲنٛسہِ اوسا اور یُن، تہٕ تٔمۍ ووٚن، کیٛاہ ووٚنُن؟ تَس چھُ یُن۔ کَس؟ تَسَس منٛز چھُنہٕ اَسہِ کٕلیر گژھان کینٛہہ۔ یہِ تَس چھُ، یہِ ہیٚکہِ CO تہِ ٲسِتھ، یہِ ہیٚکہِ ڈایریکٹر ٲسِتھ، یہِ ہیٚکہِ مِنِسٹر تہِ ٲسِتھ، یہِ ہیٚکہِ کانٛہہ فرد خاص تہِ ٲسِتھ، یَس اور یُن اوس۔ مگر ییٚمہِ ساتہٕ یہِ اِنڈایریکٹَس منٛز أسۍ چینج کَرُن، اَتہِ چھُ یِوان وَننہٕ یہِ کہِ ماسٹر جِیَن ووٚن زِ تَس اوس یُن۔ تَس اوس یُن۔ کَس؟ تَس اوس یُن۔ ہُتہِ چھُ لیکھِتھ تَس چھُ یُن۔ تہٕ مطلب گوٚو، پَتہٕ آوا سُہ نہ آوا، مگر ییٚمہِ ساتہٕ اِنڈایریکٹَس منٛز تَس، ماسٹر جِیَن ووٚن زِ تَس اوس یُن۔ کَس اوس یُن؟ یہِ چھُ تٔمسٕے ماسٹر جِیَس پَتہ کُس CO اوسا، ڈایریکٹر اوسا، کُس اوس۔ تہٕ یِتھَے پٲٹھۍ چھُ یَتھ منٛز بیٛاکھ جملہٕ اَکھ۔ بیٛاکھ جملہٕ چھُ یہِ کہِ اکرمن ووٚن، اکرم وَنہِ تٔمِس، اکرم وَنہِ تٔمِس۔ کَس؟ اکرم وَنہِ تٔمِس، بہٕ اوسُس درٛامُت۔ اکرم وَنہِ تٔمِس، بہٕ اوسُس درٛامُت۔ کَس وَنہِ؟ تہِ چھُنہٕ پَتہ کہِ کَس وَنہِ، کَس سۭتۍ اوس یہِ کَتھ کَران۔ بہٕ اوسُس درٛامُت۔ ییٚمہِ ساتہٕ ژےٚ مےٚ پرٛژھُتھ، تَمہِ ساتہٕ اوسُس بہٕ درٛامُت۔ اِنڈایریکٹ ییٚمہِ ساتہٕ یہِ چینج کَرون ورگہٕ کَتھِ منٛز، اکرمن ووٚن تٔمِس زِ سُہ اوس درٛامُت۔ اکرمن ووٚن تٔمِس تَمہِ ساتہٕ، دوٚپنَس، سُہ اوس درٛامُت۔ کُس؟ یہِ بہٕ گوٚو چینج بیٚیہِ کَتھ منٛز؟ سُہَس منٛز۔ تہٕ یِتھَے پٲٹھۍ چھُ یَتھ منٛز بیٛاکھ شیٖم، تٔمۍ ووٚن، مےٚ چھُ سورُے یاد۔ تٔمۍ ووٚن، تٔمۍ ووٚن، مےٚ چھُ سورُے یاد۔ یہِ چھُ اِنوٲرٹِڈ کامازن منٛز، مےٚ چھُ سورُے یاد۔ اکھ جملہٕ چھُ، اَمیُک اکھ حصہٕ چھُ تٔمۍ ووٚن، بیٛاکھ چھُ مےٚ چھُ سورُے یاد۔ تٔمۍ ووٚن۔ وۄنۍ ییٚمہِ ساتہٕ یہِ اِنڈایریکٹَس منٛز کَرُن، تٔمۍ ووٚن روٗد یِتھَے پٲٹھۍ۔ تٔمۍ ووٚن گوٚو نہٕ چینج کینٛہہ۔ زِ تٔمِس اوس سورُے یاد۔ تٔمِس۔ مےٚ چھُ سورُے یاد، یہِ کٔمۍ ووٚن؟ تٔمۍ ووٚن، مےٚ چھُ سورُے یاد۔ ییٚمہِ ساتہٕ اِنڈایریکٹ اَسہِ کوٚر یہِ چینج، تَمہِ ساتہٕ گژھِ یہِ اَتھ منٛز تبدیٖل کہِ تٔمۍ ووٚن زِ تٔمِس اوس سورُے یاد۔ یِتھ پٲٹھۍ سُہ اوس گژھان ہُتہِ، بہٕ اوسُس گژھان سُہَس منٛز، تہٕ ییٚتہِ گوٚو تٔمِس اوس سورُے یاد۔ تٔمِس اوس، تٔمۍ ییٚمہِ ساتہٕ ووٚن، مگر تٔمۍ ووٚن زِ تٔمِس اوس سورُے یاد۔ کَس؟ یُس ہُتہِ اِنڈایریکٹ گۄڈٕنِکِس منٛز چھُ، تٔمۍ ووٚن، "مےٚ چھُ سورُے یاد۔" یہِ گوٚو ییٚتہِ تٔمۍ سٕنٛز منٛز چینج۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ جملہٕ، اکرمن ووٚن، "بہٕ روٗدُس کالہٕ ژیر تام ہُشار۔" اکرم چھُ وَنان، کَس تام؟ دوٚپمَس، "ہے، راتھ روٗدُس بہٕ واریاہَس کالَس تام ہُشار، ژیر تام روٗدُس ہُشار۔" تہٕ یہِ چھُ اِنوٲرٹِڈ کامازن منٛز، "بہٕ روٗدُس کالہٕ ژیر تام ہُشار۔" تہٕ ییٚمہِ ساتہٕ یہِ چینج کرون، اَتھ چھُ سیوٚدُے اکرمن ووٚن، یہِ گژھِ نہٕ چینج کینٛہہ زِ سُہ روٗد کالہٕ ژیر تام ہُشار۔ کُس روٗد؟ اکرمے روٗد۔ اکرم روٗد کالہٕ ژیر تام ہُشار۔ اکرم روٗد کالہٕ ژیر تام ہُشار۔ تٔمۍ ووٚن، بیٛاکھ جملہٕ ٲٹھِم، "ژےٚ چھُیا دود؟" تٔمۍ ووٚن مےٚ، تٔمۍ ووٚن مےٚ۔ کیٛاہ ووٚنُم؟ "ژےٚ چھُیا دود؟" یہِ چھُ سوالیہ جملہٕ۔ یہِ چھُ سوالیہ جملہٕ۔ تہٕ پتہٕ چھُ ییٚمہِ ساتہٕ یہِ چینج چھُ گژھان، یہِ سوالیہ جملہٕ، تٔمۍ پرُژھ۔ یہِ کَتھ منٛز گوٚو؟ تٔمۍ ووٚن مےٚ، تٔمۍ پرُژھ مےٚ، تٔمۍ، زِ مےٚ اوسا دود، زِ مےٚ اوسا دود۔ تَمیُک مطلب گوٚو، أمۍ کَس پرُژھ؟ یَس سۭتۍ یہِ کَتھ چھُ کَران، ہے، ژےٚ اوس یا دود، ژےٚ چھُیا دود؟ تہٕ وۄنۍ ییٚمہِ ساتہٕ یہِ بیٚکِس چھُ یہِ کٲنٛسہِ ہُنٛد یِہے کَتھ وَنان، یہِ چھُ تَس وَنان، ہے، تٔمۍ پرُژھ مےٚ زِ مےٚ اوسا دود، زِ مےٚ اوس دود تہٕ اوس مےٚ سُہ خبر اتر پرٛژھان۔ تہٕ یِتھَے پٲٹھۍ چھُ یَتھ منٛز پَتہٕ بیٚیہِ نٔیِم، ماسٹر جی یَن ووٚن، ماسٹر جی یَن ووٚن، اچھا، بیٛاکھ ترٛٲوتو یہِ اَتی حالَس۔ دٔہِم جملہٕ، ماجہِ ووٚن، تِم یِنا؟ ماجہِ ووٚن، تِم یِنا؟ ماجہِ پرُژھ، نیٚچوِس پرُژھ نا، کَس پرُژھ؟ دوٚپمَس، تِم یِنا آز کِنہٕ نہ؟ ماجہِ پرُژھ زِ تِم یِنا، زِ تِم یِنا۔ ماجہِ پرُژھ زِ تِم یِنا۔ ماجہِ ووٚن، ووٚن گوٚو چینج کَتھ منٛز؟ ماجہِ پرُژھ زِ تِم یِنا کِنہٕ نہ۔ تہٕ یہِ اوس کینٛہہ جملہٕ اَتھ منٛز پَتہٕ کَنۍ، یِم اَسہِ کٔرۍ ڈایریکٹ پٮ۪ٹھ اِنڈایریکٹَس منٛز تبدیٖل۔ اَتھ چھِ کینٛہہ روٗلٕز پَنٕنۍ، تہٕ تِم روٗلٕز چھِو نہٕ تۄہہِ وٕنہِ پٔرمٕتۍ کینٛہہ۔ کٲشرِس منٛز کٕم کٕم روٗل چھِ، کِتھ پٲٹھۍ چھُ گژھان یہِ چینج اَتھ منٛز، تہٕ تِمَن روٗلَن مُتعلِق تہِ کَرو أسۍ کُنہِ ساتہٕ کَتھ۔ مگر اَتھ تُہۍ کٔرِو کوٗشِش آز گَرِ، تُہۍ وٕچھتو اَسہِ تَگیا یہِ۔ یہِ چھُ اِمتِحانَس منٛز یِوان، اَکھ زٕ جملہٕ چھُ تۄہہِ یِوان، یِمَن چھُ آسان ڈایریکٹَس بَناوُن اِنڈایریکٹ، یا کینٛہہ تبدیٖلی چھِ یِمَن منٛز آسان کَرٕنۍ، چینج آسان اَسہِ۔ تہٕ یِم جملہٕ چھِ بۄنہٕ کَنہِ کینٛہہ جملہٕ، تہٕ یِمَن کٔرِو تُہۍ پانَے۔ اگر غلط گژھِ، پَتہٕ ؤنِو تُہۍ، فونہٕ کہِ ذٔریعہٕ کٔرۍتو مےٚ سۭتۍ رٲبطہٕ یا ہُتھ پٲٹھۍ، تہٕ یا یِتھ پٲٹھۍ اگر سکوٗل کھُلے، أسۍ کَرو یہِ تَتی، تہٕ یِمَن پٮ۪ٹھ کٔرِو تُہۍ تھوڑا ٹرٛاے، اَسہِ تَگیا یہِ پانَے کِنہٕ نہ۔ یہِ چھُ جملہٕ نمبر 1، اکرمن ووٚن، سُہ چھُ بٮ۪مار۔ ہیٚرِ کَنۍ کٔرۍ اَسہِ کینٛہہ جملہٕ، تۄہہِ لَگیو پانَے وۄنۍ انداز، ییٚمہِ ساتہٕ تُہۍ اَتھ اِنڈایریکٹ بَنٲیِو، تۄہہِ گژھیو پانَے یہِ کلیئر کہِ اَتھ کیٛاہ بَنہِ اِنڈایریکٹ۔ اکرمن ووٚن، یہِ چھُ اِنوٲرٹِڈ کاماہَس منٛز، سُہ چھُ بٮ۪مار۔ اَتھ کٔرۍزیو تُہۍ پانَے کوٗشِش۔ دوٚیِم جملہٕ چھُ، تٔمۍ ووٚن، بہٕ اوسُس آمُت۔ ترٛیٚیِم چھُ، اکرم چھُ وَنان، یہِ چھُ اِنوٲرٹِڈ کامازن منٛز، بہٕ چھُس نہٕ اکھ رژھ تہِ اَپُز وَنان۔ ژوٗرِم، ماسٹر جی یَن ووٚن، اَپزِس چھُنہٕ زنٛگے۔ پوٗنٛژِم، حُمیراہن ووٚن، مےٚ زیوٗن انعام۔ یِتھے پٲٹھۍ شیٚیِم جملہٕ، ارشماہن ووٚن، أسۍ گژھو پگاہ ماتامال۔ سٔتِم جملہٕ، سُہ چھُ وَنان، یہِ چھُ اِنوٲرٹِڈ کامازن، مےٚ چھَنہٕ چاے پسنٛد۔ یِتھے پٲٹھۍ ٲٹھِم جملہٕ، گرِ چھُوا سٲری وارے؟ یہِ چھُ یِہے اِنٹراگیٹِو سوالیہ جملہٕ۔ ٹٲٹھۍ صٲبن ووٚن، نٔیِم جملہٕ، تٔمۍ ووٚن، ژےٚ چھُیا گٮ۪وُن پسنٛد؟ یِتھے پٲٹھۍ چھُ دٔہِم جملہٕ، تٔمۍ ووٚن، ژٕ کیٛازِ اورٕ نہٕ یور ہیوٗ؟ ژٕ کیٛازِ اورٕ نہٕ یور ہیوٗ؟ کُنہِ ساتہٕ چھِنہ کٲنٛسہِ وَنان، ژٕ کیٛازِ اورٕ یور ہیوٗ؟ ژٕ چھُکھ نہٕ پنٛنٮ۪ن حالاتن منٛز آز تہِ کینٛہہ۔ تہٕ یِمن کٔرِو تُہۍ پانَے، اِنشاء اللہ، یِمن جملن کٔرِو تُہۍ کوٗشِش۔ اگر تَگہِ نہٕ کینٛہہ، تہٕ فون کہِ ذٔریعہٕ کٔرۍزیو تُہۍ رٲبطہٕ، یا کھُلن وۄنۍ سکوٗل، تَتہِ کَرو أسۍ یہِ پانَے پَتہٕ سکوٗلسٕے پٮ۪ٹھ۔ تہٕ گوٚو یہِ۔ پَتہٕ چھُ یَتھ منٛز بیٚیہِ تہِ اَکھ زٕ پٔتۍ کِنۍ بیٛاکھ سوال اَکھ چھُ، صحیح جوابَن دِیِو ٹِک نِشان۔ تہٕ ییٚتہِ چھُ اَکھ گۄڈٕنیُکُے اَکھ چھُ یَتھ منٛز کہِ سکلو لفظس چھُ معنی سکلی یا سکلو۔ اصلی چھُ ییٚتہِ لیکھِتھ سکلو۔ سکلو لفظس چھُ معنی گۄڈٕنیتھ پوٚتُس سٲری۔ تَمیُک مطلب گوٚو گۄڈٕنیتھ چھُ اَتھ، اَتھ چھُ جواب گۄڈٕنیتھ۔ یِتھے پٲٹھۍ چھُ یَتھ منٛز دوٚیِم یہِ پرٛژھان اَسہِ، چشمہٕ لوسم وٕچھان وتہٕ ہے وَژُن چھُ۔ یہِ چھُو تۄہہِ پوٚرمُت۔ وۄنۍ یُس یہِ وَژُن تۄہہِ پوٚروٕ، اَمیُک یُس یہِ گۄڈٕنیُک مِصرٕ چھُ تہٕ یُس یہِ لیوٗکھمُت چھُ، یہِ کٔمۍ چھُ لیوٗکھمُت؟ یہِ کٔمۍ سُنٛد چھُ یہِ؟ چشمہٕ لوسم وٕچھان وتہٕ ہے۔ چھا عبدالاحد زرگر صٲبُن، کِنہٕ یہِ چھُ نعمہٕ صٲبُن، کِنہٕ یہِ چھُ رحیٖم صٲب سوپوٗرۍ سُنٛد؟ صحیح جوابس چھُو تۄہہِ دیُن ٹِک۔ صحیح جوابس چھُو تۄہہِ دیُن ٹِک۔ تہٕ اتھ منٛز چھُ صحیح جواب اوسوٕ تۄہہِ پانسٕے تلاش کرُن، تِکیازِ تۄہہِ چھُ یہِ پوٚرمُت، وۄنۍ ونہٕ بٕے۔ تہٕ اتھ چھُ جواب رحیٖم صٲب سوپوٗرۍ سُنٛد چھُ یہِ، چھُ تَمے منٛز آمُت کھالنہٕ۔ یِتھے پٲٹھۍ چھُ یتھ منٛز سہل سوال اکھ، گاشِر مِلوَن گوٚو۔ یہِ پوٚروٕ تۄہہِ، یہِ چھُ وۄنۍ تُہۍ پرٲنی، راتھے پوٚروٕ تۄہہِ، گاشِر مِلوَن گوٚو۔ گاشِر مِلوَن دَپان چھُ یہِ، اَتھ چھا کلوروفِل وَنان، اَتھ چھا فوٹوسِنتھسِس وَنان کِنہٕ ہایڈروجن؟ راتھٕے پوٚروٕ تۄہہِ، گاشِر مِلوَن گٔے فوٹوسِنتھسِس، گٔے فوٹوسِنتھسِس۔ تہٕ یِمن ترٛٮ۪ن سوالن ہُنٛد جواب تہِ میوٗلوٕ تۄہہِ۔ یِتھ پٲٹھۍ ووت یہِ لیسن اختتامس، مگر یَتھ چھُ بیٛاکھ چیٖز اکھ پٔتۍ کِنۍ، یَتھ چھُ بیٚیہِ اکھ چیٖز وۄنۍ پتہٕ کَنۍ، اَتھ وَنان چھُ یہِ ایٚگزرسایز یِمن، سکوٗل لایبریری منٛز کٲشرٮ۪ن معیٲری کِتابن تہٕ رِسالن ہُنٛد تعداد ہُرراونہٕ باپتھ لیکھِو سکوٗل کِس پرنسپلس درخواست۔ مےٚ ووٚن تۄہہِ، تۄہہِ گژھیو پتہ آسٕنۍ، تۄہہِ گژھیو تَگُن درخواست تہِ لیکھُن، تۄہہِ گژھیو تَگٕنۍ چِٹھۍ تہِ لیکھٕنۍ، تۄہہِ گژھیو تَگُن مضموٗن تہِ لیکھُن۔ تہٕ درخواست ییٚمہِ ساتہٕ کٲنٛسہِ چھُ آسان لیکھُن، درخواست چھُ آسان لیکھُن، تَتھ منٛز چھُ آسان التجا کَرُن، تَتھ منٛز چھُ آسان رِکویسٹ کَرٕنۍ کٲنٛسہِ پنٛنہِ کھۄتہٕ بٔڑِس، چاہے سُہ محلہٕ پریزیڈنٹ ٲسۍتن، چاہے سُہ نمبردار ٲسۍتن، سُہ سرپنچ ٲسۍتن، سُہ بلاک افسر ٲسۍتن، سُہ بینکُک منیجر ٲسۍتن، سُہ سکوٗلُک پرنسپل ٲسۍتن، ڈی سی ٲسۍتن، وزیر اعلیٰ ہس تام، وزیر اعظمس تام ہٮ۪کو أسۍ درخواست لیکھِتھ۔ تہٕ ییٚتہِ چھُ اَسہِ سوال أمۍ کوٚرمُت، تُہۍ لیکھِو سُہ سوال، سکوٗل لایبریری منٛز کٲشرٮ۪ن معیٲری کِتابن تہٕ رِسالن ہُنٛد تعداد ہُرراونہٕ باپتھ لیکھِو سکوٗل کِس پرنسپلس درخواست۔ یہِ ہیٚکِو تُہۍ پانَے تہِ لیکھِتھ، تۄہہِ چھُ پٮ۪ٹھٕ کَنۍ لیکھٕنۍ اَتھ ہیڈِنٛگ، بخدمت جناب پرنسپل صاحب، بوائز ہائر سیکنڈری سکول، ترٛہگام۔ تۄہہِ آوا کَتھ سمجھ؟ یہِ چھِ آسان درخواستُک پٮ۪ٹھٕ کَنۍ ابتدا۔ پَتہٕ چھُ اَتھ آسان وٕچھُن، أمۍ سٕنٛدۍ آداب نظرِ تَل تھٲیِتھ چھِ أمِس آسان لیکھُن جنابِ عالی، جنابِ بۄن پَہَن لیکھُن دٔچھنِس کَنَس پٮ۪ٹھ کٲشِر پٲٹھۍ جنابِ عالی۔ جنابِ عالی ییٚلہِ تُہۍ لیکھِو تہٕ پَتہٕ چھُ بۄنہٕ کَنۍ کَرٕنۍ أمِس گُزٲرِش، بۄنہٕ کَنۍ چھُ لیکھُن، گُزٲرِش حظ چھَم، بہٕ گٔیاس پنٛنہِ یَتھ سکوٗل چہِ لایبریری منٛز تہٕ مےٚ اوس اَتہِ کُنہِ کِتابہِ ہٕنٛز سٮ۪ٹھاہ ضروٗرت تہٕ مےٚ کوٚر زبردست تلاش یِم کِتابہٕ اَتہِ تہٕ مگر مےٚ وٕچھ اَتہِ واریاہ کِتابہٕ، مگر یِم کینٛہہ لایبریری منٛز کینٛہہ کِتاب مےٚ وٕچھ تہٕ اَتہِ چھِ کینٛژَن معیٲری کِتابَن ہٕنٛز کٔمی۔ تِم کِتابہٕ یِم کٲشرِس لِٹریچرَس سۭتۍ وابستہٕ چھِ، یِہٕنٛز اَسہِ ضروٗرت چھِ، تِم چھِنہٕ اَتھ لایبریری منٛز اَتہِ وٕنۍ تھایمٕژ أنِتھ اَسہِ کینٛہہ۔ تہٕ تُہۍ کٔرِو پرنسپل صٲبَس تِمَن ہٕنٛز ذِکِر، تِم کٔرۍتوکھ تِم کِتابہٕ مٮ۪نشَن۔ مطلب وٕنۍ خاص کر چھُ، مطلب اہم کِتاب کُس کُس چھُ اَتھ یُس تۄہہِ ضوٚرَتھ چھو، ییٚمِچ تۄہہِ ضوٚرَتھ ٲس، تِم کٔرِوکھ تُہۍ، تِہُنٛد ناو کٔرِو تُہۍ نوٹ۔ سپوز راہی صٲبٕنۍ چھِ کہوٹ چھِ اہم کِتاب اَکھ تنقیٖدَس پٮ۪ٹھ۔ تہٕ یِتھَے پٲٹھۍ چھِ کشمیٖری زبان اور شاعری چھُ، یِتھَے پٲٹھۍ یہِ چھِنہٕ اَتھ منٛز، اَتہِ آیہِ نہٕ اَسہِ لَبنہٕ کینٛہہ۔ یِتھَے پٲٹھۍ چھِ، مطلب، کٲشرِس منٛز چھِ بٔڑ اہم کِتاب اَکھ وار اینڈ پیٖس، جنگ تہٕ اَمُن، تہٕ یہِ چھِ اَکھ اہم کِتاب اَکھ، ناول اَکھ، تہٕ یہِ تہِ چھَنہٕ اَتہِ کینٛہہ۔ یا یِتھَے پٲٹھۍ چھُ مولوی یوٗسف صٲبَن چھُ لیوٗکھمُت، کٲشُر قرآن چھُ تٔمۍ کوٚرمُت، مطلب، لیوٗکھمُت کٲشِر پٲٹھۍ۔ تہٕ سُے قرآن شریٖف تہِ گوٚژھ اَتھ کِتابہِ منٛز، اَتھ منٛز سانہِ لایبریری منٛز آسُن، یُتھ أسۍ کٲشِر پٲٹھۍ یہِ ہٮ۪کہو پٔرِتھ۔ یا یِتھَے پٲٹھۍ چھُ حدیٖث چہِ کینٛہہ کِتابہٕ چھِ، مُشکاتِ شریٖف گٔژھ آسٕنۍ اَتہِ، یہِ چھَنہٕ اَتہِ کینٛہہ، تَمیُک تہِ کٔرِو تُہۍ ذِکِر، اَتہِ حظ گٔژھ آسٕنۍ مُشکاتِ شریٖف گٔژھ آسٕنۍ۔ یا اَتہِ چھُ اہم کِتاب چھِ گٔژھ آسٕنۍ، مطلب، گُلِستان تہٕ بوستان چھِ زٕ اہم کِتابہٕ چھِ، تہٕ یِم حظ گٔژھ کٲشِر پٲٹھۍ آسٕنۍ اَتہِ، یِہُنٛد ترجمہٕ اگر گوٚمُت چھُ، یِم تہِ گٔژھ اَتھ سانہِ لایبریری منٛز آسٕنۍ۔ کٲشرِ ادبُک تواریٖخ چھُنہٕ اَتہِ کینٛہہ، سُہ گوٚژھ اَتہِ آسٕنۍ۔ یا یِتھَے پٲٹھۍ چھُ کینٛہہ اہم کِتاب چھُ، تہٕ یا یَتھ یُس تۄہہِ باسیو پانَس کہِ یُس یُس کِتاب تۄہہِ چھِ ضوٚرَتھ، سُہ گٔژھ اَتہِ آسٕنۍ، تِمَن ہٕنٛز ہسا باسے اَسہِ اَتہِ کٔمی۔ تہٕ أسۍ چھِ پرنسپل صٲبَس گُزٲرِش کران، یِمَن کِتابَن ہُنٛد بَنٲیِو تُہۍ اَکھ لِسٹ اَنا گۄڈٕنٮ۪تھ، تہٕ أسۍ حظ چھِ کران گُزٲرِش کہِ یِم گژھٕ اَتہِ سکوٗل لایبریری منٛز آسٕنۍ، یا اگر اَتہِ چھَنہٕ کینٛہہ، یِم گژھٕ یِنۍ اَنناونہٕ۔ تہٕ کُنہِ جایہِ پٮ۪ٹھ، یُتھ أسۍ بَچہِ یِم کٔہمہِ چھِ پَران یا بٔہمہِ چھِ پَران، أسۍ آسو اور گژھان تہٕ أسۍ آسو فالتوٗ ٹایمَس منٛز پَنٕنۍ زبٲنۍ، پَنٕنۍ مادری زیٚوِ لول بَران، أسۍ آسو اَتہِ کینٛہہ وقت گُزاران، أسۍ آسو کٲشِر پٲٹھۍ یہِ قرآن شریٖف تہِ پَران، کٲشِر پٲٹھۍ آسو أسۍ کینٛہہ حدیٖث چہِ کِتاب یا کینٛہہ مسٲیلَن پٮ۪ٹھ کَتھ کَران، یا فقہَس پٮ۪ٹھ چھَنہٕ اَتہِ کانٛہہ کِتاب کینٛہہ، کانٛہہ اَہَم فقہٕچ کِتاب، محمد یوسف اصلاحی سٕنٛز چھِ مطلب فقہَس پٮ۪ٹھ کِتاب، یِتھَے پٲٹھۍ، یا تٔمۍ سٕنٛز یا بیٚیہِ کٲنٛسہِ ہٕنٛز گٔژھ آسٕنۍ کِتاب، ندوی صٲبٕنۍ یا سیٖرتَس پٮ۪ٹھ گٔژھ آسٕنۍ کٲشِر پٲٹھۍ کِتاب۔ اگر یِمَن ہٕنٛز کینٛہہ کٔمی چھِ، تہٕ تُہۍ ہیٚکِو مٮ۪نشَن کٔرِتھ تہٕ یِم پرنسپل صٲبَس رِکوٮ۪سٹ کٔرِتھ کہِ یِم کِتاب تھٲیِو حظ یَتھ لایبرٔری منٛز أنِتھ۔ بۄنہٕ کَنہِ چھُس لیکھُن، تہٕ اگر حظ تُہۍ یِم کِتاب أنِو، اَمہِ سۭتۍ گژھِ سٲنِس علمَس منٛز اضافہٕ تہٕ أسۍ روزو تُہٕنٛدۍ بَڑٕ مشکوٗر۔ تہٕ یِتھ پٲٹھۍ واتہِ یہِ خط تہِ اختتام۔ ییٚلہِ یہِ واتہِ، تہٕ بۄنہٕ کَنہِ لیکھِوس تُہۍ پَتہٕ پَنُن ناو کھورِس کَنَس پٮ۪ٹھ، بیٚیہِ لیکھِوس تٲریٖخ، تہٕ تَتھ کُس لٔڑکہٕ آسہِ، سُہ لیکھِ پَنُن ناو تہٕ پَنُن رول نمبر، بیٚیہِ لیکھِ پَنُن کلاس۔ تہٕ یِتھ پٲٹھۍ کَرِ سُہ پرنسپل صٲبَس گُزٲرِش۔ تہٕ تِم مطلب گوٚو، توٚگوُ تۄہہِ درخواست تہِ لیکھُن، چھُنہٕ زیوٗٹھ لیکھُن کینٛہہ، یہِ چھُ ژھوٚٹُے پَہَن آسان درخواست۔ تہٕ مطلب گژھِ نیرُن، یہِ تُہۍ یَژھان چھُو واتناوُن کٲنٛسہِ تام کَتھ، سُہ کَتھ گژھِ تَس تام واتٕنۍ۔ اِنشاء اللہ، باقٕے وَسَلام۔ تہٕ اَمہِ علاوٕ وٕچھو أسۍ پَگاہ بیٛاکھ لیسن کیٛاہ آسہِ، تہٕ سُہ پَرو أسۍ۔ تہٕ اللہ تعالیٰ تھٲیِنو تۄہہِ تہِ سلامت، مےٚ تہِ سلامت۔ باقٕے وَسَلام۔